Bismillahirrahmanirrahim. Assalamu alaikum wa rahmatullahi wa barakatuhu. Welcome to the Be Eclat Saniyat YouTube channel repaired. Yazan now to the Sizaika within Shah. Video start karne brumat agriti sign channel repaired nichu. Sign YouTube channel kicho subscribe. Video kicho like the share with this open feedback. As banao isam in korma, yemish recipe buta is it share kart karu is a video start. تہی کی تن وشت اچھ نیمز ریسپی خطر زامن اد بناو اس گڈنتی تن لاکٹ لاکٹ پیسز مکلے اس بنیت ام پتنی اس کڑے اک اس مز تراو ونس نون بی تراو ونس سات مز لیدر ام پت کرو ونس سم زامنی پیسز ات ابس مز ایڈ اچھ اس اصل پن زامنی فکر دون وۄنۍ تھاوو أسۍ اتھ پٮ۪ٹھٕ ٹھانڈ تیٖتِس کالس ییٖتِس کالس ژامنہِ اصل پٲٹھۍ پھکر لگہِ پانٛژھ منٹہِ باد تُلو وۄنۍ أسۍ ییٚتٮ۪ن لِڈ تھوٚد تُہۍ ہیٚکِو وٕچھِتھ ژامنہِ چھِ اصل پٲٹھۍ پھکر لوٚگمُت وۄنۍ والو أسۍ یہِ بۄن امہِ پتہٕ تھاوو وۄنۍ أسۍ اتھ پٮ۪ٹھ بیاکھ کڑٲے تتھ منٛز تراوو أسۍ تیٖل تیٖل یُتھُے گرم گژھِ وۄنۍ تراوو أسۍ یہِ ژامن أتھۍ منٛز یتھ أسۍ پھکر دِتھ اوس تھوٚمُت کرہون وۄنۍ أسۍ یہِ اصل پٲٹھۍ فراے ژامن یُتھُے اکہِ سایڈٕ فراے گژھِ وۄنۍ کرہون أسۍ یہِ بیٚیہِ سایڈٕ تہِ یِتھٕے پٲٹھۍ اصل پٲٹھۍ فراے تُہۍ ہیٚکِو وٕچھِتھ ژامن چھِ ییٚتٮ۪ن اصل پٲٹھۍ فراے گٔمٕژ امہِ پتہٕ کڑو وۄنۍ أسۍ یہِ أکِس پلیٹس منٛز نٮ۪بر وۄنۍ تراوو أسۍ أتھۍ تِلس منٛز گنڈٕ تُرہُن گنڈٕ تُرہُن چھُ وۄنۍ أسۍ تیٖتِس کالس فراے کرُن ییٖتِس کالس نہٕ یہِ گولڈن براوُن گژھِ گنڈٕ یُتھُے گولڈن براوُن گژھِ امہِ پتہٕ کڑو وۄنۍ أسۍ أکِس بانس منٛز نٮ۪بر ییٚتٮ۪ن چھِ أسۍ نِمٕژ تازٕ دانہِ ول بیٚیہِ نیٖل مرژانٛگن بیٚیہِ چھِ أسۍ یہِ گنڈٕ تہٕ رُہن وۄنۍ نِمو أسۍ ییٚتٮ۪ن مِکسر جار اکھ اتھ منٛز تراوو وۄنۍ أسۍ یہِ دانہِ ول بیٚیہِ تراوو نیٖل مرژانٛگن گنڈٕ تہٕ رُہن بناوہوکھ سموٗتھ پیسٹ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ پیسٹ چھُ بِلکُل تیار امہِ پتہٕ تراوو وۄنۍ أسۍ تِلس منٛز زیٖر چمچہٕ اکھ بیٚیہِ تراوو وۄنۍ أسۍ ییٚتٮ۪ن رۄنٛگ سبٕز عٲل تیز پتا بٕڑ عٲل امہِ پتہٕ تراوو وۄنۍ أسۍ یہِ پیسٹ أتھۍ منٛز کرہون وۄنۍ أسۍ یہِ اصل پٲٹھۍ فراے تُہۍ ہیٚکِو وٕچھِتھ یہِ گوٚو ییٚتٮ۪ن اصل پٲٹھۍ فراے امہِ پتہٕ کرو وۄنۍ أسۍ اتھ منٛز زامُت دۄد ایڈ وۄنۍ دِمو أسۍ اتھ لگاتار کھلن کھلن ییٖتِس کالس اتھ گرٛیکھ یِیہِ تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ دۄدس آیہِ گرٛیکھ امہِ پتہٕ کرو وۄنۍ أسۍ اتھ منٛز بٲدیان پاوڈر چمچہٕ اکھ ایڈ بیٚیہِ تراوو وۄنۍ أسۍ اتھ منٛز نوٗن چمچہٕ اکھ نوٗن تہٕ بٲدیان کرو وۄنۍ أسۍ اتھ گرٛیوِ سۭتۍ اصل پٲٹھۍ مِکٕس لاسٹس پٮ۪ٹھ کرو وۄنۍ أسۍ اتھ منٛز ژامن ایڈ یۄس اسہِ فراے کٔرِتھ ٲس تھٲومٕژ
وۄنۍ تھوٚو أسۍ اَتھ پٮ۪ٹھٕ ٹھانٛڈ تیٖتِس کالَس ییٖتِس کالَس تَمِچ گرٛیوی کَم گژھِ. 10 منٹہِ باد والو وٕنہِ أسۍ یہِ بۄن. تُہۍ ہیٚکِو ییٚتٮ۪ن وٕچھِتھ ماشاء اللہ سٲنۍ ریسِپی چھِ بِلکُل تیار. اَمہِ پَتہٕ کَڑو وٕنہِ أسۍ یہِ أکِس پَلیٹَس منٛز نٮ۪بَر. وۄنۍ کَرو أسۍ یہِ ریسِپی گرما گرم سٔرٕو بَتَس سۭتۍ. فرٛٮ۪نٛڈٕس اگرَے تُہۍ سون أزیُک ویٖڈیو پَسنٛد آسِوٕ آمُت سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب, ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر, بیٚیہِ دیٖزیو پَنُن فیٖڈبیک. اللہ حافِظ.